معزز، قابل قدر، بزرگان دین و ملت، نوجوانان گرامی قدر، ٹاٹھیو عزیز دوستو، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ جزاکم اللہ احسن الجزا و خیر الجزا فی الدارین۔ اللہ تعالیٰ ہس کُن ٲسِن بے حد حمد و ثنا، ییٚمۍ اللہ تبارک و تعالیٰ ہن أسۍ از جمع کٔرۍ یتھ عظیم جامعس اندر۔ اور بیٚیہِ ٲسِن بے شمار درود و سلام حضرت آقائے امت، دریائے رحمت، حضرت احمد مجتبیٰ، حضرت محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم ہندس خدمتس اندر۔ تہٕ معزز سامعین، از چھُ جمعۃ الوداع۔ از چھُ جمعۃ، ٲخری جمعہ یتھ ونان چھِ۔ یُس معراج النبی شب پتن جمعہ یِوان چھُ، تتھ چھِ ونان ٲخری جمعہ۔ کیٛاہ چھِ ونان تتھ؟ آ، گژھِ یاد تھاوُن۔ تہٕ ایام تہِ چھِ تِمے چلان۔ تہٕ لہذا از تہِ کرو أسۍ أتھۍ معراج سٕے متعلق بیان۔ ٲخری بیان کرو أسۍ تہِ از معراجس متعلق۔ ٲخری بیان، ہاں؟ معراجس متعلق ٲخری بیان۔ یُس أسۍ من جملہٕ کرو، باقین انبیاءن ہٕنٛدِ معراجٕچ تہِ کرو کتھ، تہٕ بیٚیہِ کرو تمہِ معراجٕچ کتھ، یُس معراج رۄب کرناوان چھُ پننِس محبوب پیغمبر جناب محمد صلی اللہ علیہ وسلم۔ لہذا روٗزیو پوٗرٕ گوش سان، ہوش سان بوٗزیو از کہِ کِتھ پٲٹھۍ چھُ اوسمُت نبی اکرم صلی اللہ علیہ وسلم معراج۔ یِتھ پٲٹھۍ رسول اللہ صلی اللہ علیہ وسلم چھِ ٲخری پیغمبر، ٲخری رسول، ٲخری نبی صلی اللہ علیہ وسلم۔ تمام انبیاء کرام بنٲے رۄبن، سٲری سوٗزۍ رۄبنٕے، مگر تمامو منٛز فضیلت، افضل وول، فضیلت وول پیغمبر سوٗزُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِتھے پٲٹھۍ یِم أمِس معجزات آیہِ عطا کرنہٕ، تِم تہِ ٲسۍ ہُمو انبیاہن ہٕنٛدیو معجزو کھۄتہٕ بُلند سے بالا۔ تِکیازِ تتھ چھُ گۄڈٕنیُک وجہ یہِ، یۄس تِمن انبیاہن ہٕنٛز شریعت ٲس، سۄ ٲس أکِس خاص وقتس تام محدوٗد۔ تمہِ پتہٕ اوس بیٛاکھ پیغمبر یِوان، سُہ اوس نبوتُک دعویٰ کران، ہُمۍ سٕنٛز شریعت ٲس گژھان منسوخ۔ مگر یُس پیغمبر آخر الزمان محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ بنوو اللہ تعالیٰ ہن اول تہِ، آخر تہِ، ظاہر تہِ، باطن۔ تِکیازِ رۄب چھُ فرمان قرآنس اندر، "هو الاول والآخر والظاہر والباطن وهو بكل شيء عليم۔" یہِ کٔمۍ سُنٛد تعریف چھُ؟ یہِ چھُ رۄب پانس متعلق فرماوان۔ هو الاول، بیٚیہِ چھُ سُہ اول، کُس؟ خدا۔ والآخر، بیٚیہِ چھُ سُہ ٲخر۔ والظاہر والباطن وهو بكل شيء عليم، بیٚیہِ چھُ ہر کُنہِ چیٖزُک علم تھاوان۔ شیخ ابوالحق محدث دہلوی علیہ رحمہ، یہِ چھُ معراج النبوس اندر، مدارج النبوس اندر، یِم چھِ زٕ کِتاب، اکھ گٔے معراج النبوہ، بیٛاکھ گٔے مدارج النبوہ۔ مدارج النبوہس اندر چھُ بیان کران، دۄن جلدن منٛز چھِ کِتاب، یہِ چھُ اتھ منٛز بیان کران شیخ عبدالحق محدث دہلوی علیہ رحمہ، یِہوٚے آیت چھُ ونان، فرماوان، یہِ ہسا چھُ اللہ تعالیٰ سٕنٛز شان، یہِ چھُ رۄب کران پانس متعلق بیان، مگر اتھ منٛز چھُ تعریف محمد۔ تِکیٛازِ اَسہِ چھُنہ یقیٖن۔ قرآن چھُ رۄب سُنٛد کلام۔ قرآن چھُ رۄب سُنٛد کلام۔ مگر ہر کانٛہہ قرآنٕچ آیت، ہر کانٛہہ قرآنُک لفظ، اَتھ منٛز چھُ بٔسِتھ تعریٖفِ محمد رسول اللہ۔ یہِ چھُنہ ایمان؟ کلام چھُ رۄب سُنٛدُے، مگر اکھ اکھ آیت، اکھ اکھ لفظ قرآنُک، یہِ چھُ اِشارٕ کران نبی صٲبنٮ۪ن تعریٖفن کُن۔ نبی صٲبٕنۍ عظمت کران اکھ اکھ لفظ بیان۔ فرماوان یہِ کِتھ پٲٹھۍ؟ یعنی یہِ چھُس بظٲہِر ییٚلہِ وٕچھو، اللہ تعالیٰ چھُ اتھ منٛز پنٕنۍ ذات کران بیان۔ بیٚیہِ چھُ سُہ خۄدا، هو الاول، بیٚیہِ چھُ سُہ اول، والآخر، بیٚیہِ چھُ ٲخر، والظاہر، بیٚیہِ چھُ ظٲہِر، والباطن، بیٚیہِ چھُ باطن۔ کُس؟ خۄدا۔ وهو بكل شيء عليم، بیٚیہِ چھُ سُہ ہر کُنہِ چیٖزس پٮ۪ٹھ، ہر کُنہِ چیٖزُک علم تھاوان وول۔ فرماوان، یہِ چھُ رۄب سُنٛدُے ذات۔ اَمہِ اندرٕ چھُ رۄب سٕنٛزٕے ذات مُراد، مگر اتھ منٛز چھِ تعریٖفِ محمد رسول اللہ۔ فرماوان، کِتھ پٲٹھۍ چھِ تعریٖف؟ فرماوان، اول۔ اتھ منٛز تہِ چھِ نبی صٲبٕنۍ تعریٖف، اتہِ تہِ چھُ بیان نبی سٕنٛدی تعریٖف۔ کیٛازِ؟ ساروی پیغمبرو برونٛہہ بنوو خۄدایَن محمد۔ وۄنۍ کیٛاہ بنیو؟ اول۔ یہِ تہِ چھُ حدیث سۭتی ثٲبت۔ کیٛاہ؟ كنت نبيا بين آدم وماء وطين۔ یا قرآن چہِ آیت چھِ کران بیٚیہِ کہِ جایہِ سورہ آل عمرانس اندر بیان۔ فرماوان، وَإِذْ أَخَذَ اللَّهُ مِيثَاقَ النَّبِيِّينَ لَمَا آتَيْتُكُم مِّن كِتَابٍ وَحِكْمَةٍ۔ سُہ وقت پٲیِو یاد، ییٚلہِ تمام انبیاء کرامن رۄبن فرموو، بہٕ سوزو تۄہہِ دُنیاہس، مگر اکھ وجہ چھُ، بہٕ سوزن اکہِ دۄہ تۄہہِ کُن محمد۔ یہِ چھُ اللہ تعالیٰ تمہِ دۄہ کران بیان، ییٚمہِ دۄہ نہٕ وُنہِ آدم تہِ بنووُن۔ گوٚو، امہِ اندرٕ کیٛاہ چھُ مُراد؟ ابدیت منٛز، اکھ گوٚو خلقت، اکھ گوٚو خالق۔ خالق چھُ ٲستٕے اول، مگر مخلوقو منٛز اول کُس؟ محمد رسول اللہ۔ والآخر، آخر تہِ چھُ محمد رسول اللہ۔ یعنی پیغمبری یُس منصب آو پیغمبری دِنہٕ، یہِ تہِ آو نبی صٲبس دِنہٕ ٲخری، خاتم النبیین۔ امہِ پتہٕ یی نہٕ وۄنۍ کانٛہہ نبی کینٛہہ۔ ٲخری پیغمبر چھُ محمد رسول اللہ، ٲخری رسول چھُ محمد رسول اللہ، ٲخری نبی چھُ رسول اللہ صلی اللہ علیہ وسلم۔ گوٚو آخر۔ والظاہر۔ ظاہر اندر چھُ مراد یِمو صحابو سیٚدِ سیوٚد کوٚر دیٖدارِ محمد رسول اللہ۔ تِمن خٲطرٕ اوس نبی ظٲہِر، اوس نا؟ والباطن۔ چانہِ تہٕ میانہِ خٲطرٕ چھُ نبی۔ کیازِ أسۍ ما یِم سانہِ گۄناہ گار چشمہٕ ما نبیَس وٕچھٲنی، مگر تیٚلہِ تہِ چھِ أسۍ نبی صٲبنہِ شریعتس پٮ۪ٹھ ایمان انان۔ اَسہِ چھُ اوٚنمُت ایمان، اَسہِ چھُ بِن دیکھے نبی قبوٗل کوٚرمُت، اَسہِ چھُ وٕچھمُت، اَسہِ چھُ بوٗزمُت، یُتھ شوٗبہِ دار اوس رۄب سُنٛد نبی۔ أسۍ چھِ غٲبسٕے پٮ۪ٹھ پژھ کٔرِتھ نبی صٲبس پٮ۪ٹھ فدا گژھان۔ گژھان چھا سٲری؟ کاش اگر وٕچھمُت آسہِ ہا، تیٚلہِ کیٛاہ حال آسہِ ہا۔ سبحان اللہ۔ صحابو کِتھ پٲٹھۍ تھٲوۍ پنٕنۍ دِل؟ یہِ زانن صحابی، اکھ وٕچھُکھ نبی، بیٚیہِ روٗدۍ زِندٕ۔ یوسف علیہ السلام سٕنٛز زٕژ وٕچھے تِمو، مصرٕچو خاتوٗنو، تِمن گوٚو نہٕ برداشت، تِمن ڈوٚل ہوشٕے، تِمو ژٔٹۍ مٮ۪وو بدلہٕ پنٕنۍ اَتھٕ۔ مگر یہِ چھُ صحابن ہُنٛدُے مقام، یہِ چھُ صحابن ہُنٛدُے کمال۔ یِم صحابی نبیَس سۭتۍ ؤتھۍ بیٖٹھۍ، مگر تیٚلہِ تہِ تھووُکھ پننِس یہِ لول، لول اوس ٲستٕے، مگر تیٚلہِ ہیوٚکُکھ برداشت، توتہِ ہیوٚکُکھ برداشت کٔرِتھ۔ ورنہ یوسف علیہ السلام چھُ نبی سُنٛد غلام، تٔمۍ سٕنٛز زٕژ کٔر نہٕ مصرٕچو خاتوٗنو برداشت، مگر یہِ چھُ صحابن ہُنٛدُے کلیجہٕ، یِمو نبی سُنٛد چہرے وضحیٰ وُچھ، تیٚلہِ تہِ ہیٚکۍ زِندٕ روٗزِتھ۔ بہرحال میانیو عزیٖزو، ظٲہِر اوس صحابن خٲطرٕ، اور وٕنکٮ۪ن تہِ چھِ کۭتیاہ بختہٕ بٔڑۍ یِمن ظٲہِرن پنُن دیٖدار چھُ دِوان محمد۔ یِمن یِمن نبی دیٖدار دی یا دیُتنکھ، تِہنٛدِ خٲطرٕ چھُ نبی ظٲہِر والباطن، مگر عامن خٲطرٕ چھُ باطن، عامن خٲطرٕ چھُ پوٗشیٖدٕ، پننِس رویہِ مبارکس پردٕ ترٲوِتھ۔ پننِس رویہِ مبارکس پردٕ ترٲوِتھ۔ گوٚو نا باطن تہِ وۄنۍ؟ گوٚو امہِ اندرٕ چھُ مُراد، اکھ چھُ یہِ رۄب سٕنٛز شان، بیٚیہِ چھُ تعریٖفِ محمد صلی اللہ علیہ وسلم۔ یِتھے پٲٹھۍ یُس یہِ معراج چھُ، یہِ چھُ اکھ معجزہ، یِم باقین انبیاہن معجزہ آیہِ عطا کرنہٕ۔ یِتھ پٲٹھۍ سون نبی چھُ تمام نبیو کھۄتہٕ اعلیٰ، سب سے اولیٰ و اعلیٰ ہمارا نبی، سب سے بالا و اعلیٰ ہمارا نبی۔ ساروی کھۄتہٕ اعلیٰ سے اعلیٰ چھُ محمد، ساروی کھۄتہٕ بالا تہٕ اعلیٰ چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِتھے پٲٹھۍ چھُ نبی رحمت صلی اللہ علیہ وسلمن ہُنٛد معجزٕ تہِ تمام نبیَن ہٕنٛدیو معجزو کھۄتہٕ اعلیٰ۔ توے چھُ رب کران بیان، تِلْکَ الرُّسُلُ، بے شک چھِ یِم میٲنی رسول۔ کم؟ یِم کم و بیش 124,000 پیغمبر سوٗزۍ رۄبِ کائناتن دُنیاہس اندر۔ رب فرمان، یِم چھِ میٲنی رسول، سٲری چھِ میٲنی، سٲری چھِم پننی۔ وۄپر چھُنہٕ، یُتھ نا کُنہِ قٕسمُک شک آسہِ اتھ منٛز، کیازِ یہِ چھُ ایمانُک حصہٕ۔ ییٚلہِ أسۍ صفت ایمان مفصل یا مجمل پران چھِ، تتہِ کیٛاہ چھُ؟ آمنت باللہ وملائکتہ وکتبہ ورسلہ والیوم الآخر والقدر خیرہ وشرہ من اللہ تعالی والبعث بعد الموت۔ آمنت، بہٕ چھُس انان ایمان، باللہ، خدایس، وملائکتہ، بیٚیہِ تٔمۍ سٕنٛدٮ۪ن ملائکن، وکتبہ، بیٚیہِ تٔمۍ سٕنٛزن کتابن، یِم کتابہٕ ربن نازل، کۄس کتاب کرن نازل؟ ژور کتابہٕ۔ نمبر 1 تورات، انجیل، زبور، بیٚیہِ قرآن مجید، یِم گٔے ژور کتابہٕ۔ امہِ علاوٕ چھُ اللہ تعالیٰ ہن 100 صحیفہٕ کوٚرمُت نازل۔ کۭتیاہ؟ 100 صحیفہٕ کوٚرمُت نازل، یعنی تِم آسہٕ لۄکچہِ کتابہٕ، لۄکچہِ لۄکچہِ کتابہٕ، صحیفہٕ۔ 100 چھِ سُہ صحیفہٕ۔ گوٚو یِمن پٮ۪ٹھ چھُ اَسہِ ایمان۔ وکتبہ ورسلہ، بیٚیہِ تٔمۍ سٕنٛدٮ۪ن رسولن پٮ۪ٹھ۔ والیوم الآخر، بیٚیہِ ٲخرت کِس۔ والقدر خیرہ وشرہ، بیٚیہِ چھِ أسۍ یہِ کتھ زانان، یہِ کینٛژھا تقدیٖرس منٛز اَسہِ خٲر یی یا شر یی، من اللہ تعالیٰ، تہِ چھُ آسان از طرفِ ذاتِ ذوالجلال حضرتِ۔ خٲر ییٖتن یا شر ییٖتن، یہِ چھُ آسان از طرفِ اللہ جل شانہ۔ والبعث بعد الموت، بیٚیہِ چھِ أسۍ یتھ کتھِ پٮ۪ٹھ تہِ ایمان انان، مرنہٕ پتہٕ چھِ أسۍ بیٚیہِ زِندٕ۔ یہِ چھُ ایمان، یہِ چھُ خلاصہٕ۔ تہٕ بہرحال میانیو عزیزو، اَسہِ چھُ ییٚمہِ کتھِ ہُنٛد ایمان، أسۍ چھِ اقرار کران، اقرار ییٚمہِ کتھِ ہُنٛد کران کہِ سٲری رسول یِم خدایَن سوٗزۍ، تِم 224,000 چھا، 124,000 چھا، تہِ چھُ زانان ذاتِ ذوالجلال حضرت اللہ۔ ییٖتیٛاہ تہِ پیغمبر سوٗزِن، ییٖتیٛاہ تہِ رسول سوٗزِن، ییٖتیٛاہ تہِ نبی سوٗزِن، تِم ٲسۍ رۄب سٕنٛدی رسول، تِم ٲسۍ سٲری حقس کُن دِوان دعوت، تِم ٲسۍ سٲری دِوان حقس کُنُے دعوت۔ مگر تِہنٛز سۄ پیغمبری ٲس محدوٗد، سۄ ٲس أکِس وقتس تام محدوٗد، سۄ ٲس أکِس گامس یا أکِس شہرس تام محدوٗد۔ تمہِ شہرٕ نٮ۪بر ٲس نہٕ تٔمِس پیغمبر سٕنٛز شریعت چلان۔ مگر یُس سون نبی آو صلی اللہ علیہ وسلم، نہ چھُ أہنٛدِس ٹایمسٕے لِمٹ، نہ چھُ وقتسٕے لِمٹ، یہِ چھُ انلِمٹڈ۔ انلِمٹڈ۔ یہِ اوس تمہِ ساتن تہِ نبی، ییٚمہِ ساتن آدم علیہ السلام اوس۔ یہِ اوس تمہِ ساتن تہِ نبی، ییٚمہِ ساتہٕ ابراہیم علیہ السلام اوس۔ یہِ اوس تیٚلہِ تہِ نبی، ییٚلہِ نہٕ کِہیٖنۍ اوس۔ اور یہِ روزِ تیٚلہِ تہِ نبی، ییٚلہِ نہٕ کِہیٖنۍ روزِ۔ ایمان چھا سارنٕے یتھ کتھِ پٮ۪ٹھ؟ یِہوٚے گوٚو خاتم النبیین صلی اللہ علیہ وسلم۔ تہٕ بہرحال میانیو عزیزو، اور نہ چھُ أہنٛدِس وقتسٕے لِمٹ۔ نہ چھُ أہنٛدِس وقتس لِمٹ۔ یہِ چھُ انلِمٹڈ۔ ہمیشہِ خٲطرٕ۔ اوس تہِ، چھُ تہِ، روزِ تہِ۔ یوٚت کال رۄب، ینہٕ پٮ۪ٹھ خداے سٕنٛز خداوندی ٲس، تنہٕ پٮ۪ٹھ ٲس نبی سٕنٛز نبوت صلی اللہ علیہ وسلم۔ یوٚتس تام رۄب سٕنٛز ربوبیت روزِ، توٚتس تام روزِ نبوت کٔمۍ سٕنٛز؟ محمد رسول اللہ۔ اصل چھُ خاتم النبیینُک مقصد یی۔ یہِ نہٕ کینٛہہ ژٕ مانان ژتجی ؤرۍ بعد بنیو نبی۔ یہِ چھُکھ دھوکہٕ تہِ پننِس پانس تہِ دِوان تہٕ لُکن تہِ دِوان۔ 40 ؤرۍ بعد بنے نا، 40 ؤرۍ بعد کوٚر نبیَن نبوتُک اعلان۔ ورنہ کنت نبیا بین آدم و ماء و طین۔ ورنہ میون نبی ییٚمہِ ساتہٕ آدم سٕنٛدِ خٲطرٕ میٚژ تہٕ آبٕے یوت اوس اننہٕ آمُت، تَمہِ ساتہٕ تہِ اوس نبی نبوت کِس مقامس پٮ۪ٹھ فائز۔ یِہوٚے چھُ اہل السنہ والجماعہ تٕچ تعلیٖم، یِہوٚے چھِ اسلامٕچ تعلیٖم۔ بہرحال میانیو عزیزو، تلک الرسل، تی چھُ رب کران بیان۔ اے میانیو بندو، تلک الرسل، یِم یِم رسول آے آدم سے لے کر تا محمد رسول اللہ، سٲری ہا چھِ میٲنۍ۔ یُتھ نہ کٲنٛسہِ مُتعلق شک کٔرِو، سٲری ہا چھِ میٲنۍ۔ مگر فضلنا بعضهم علی بعض، مگر فضیلت چھکھ الگ الگ۔ سبحان اللہ، فضیلت چھکھ۔